السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲونو خۄش خۄشحال تُہۍ ساروِیَن۔ تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے۔ یُس یہِ ویٖڈیو کِلِپ آمُت چھِ، یہِ چھِ آمٕژ ییٚمے کشمیٖر پٮ۪ٹھ۔ یہِ چھِ CCTV footage, یَتھ منٛز بِہٲرۍ بایہِ کٲم کٔرمٕژ چھِ۔ أمۍ چھِ مین ہولُک ڈَکَن تُلمُت، پَکنومُت پانَس سۭتۍ۔ بہٕ چھُس دَپان، خۄداوندِ کریٖم کٔرِن سانٮ۪ن حالَن پٮ۪ٹھ رحم۔ ییٚمۍ نہٕ مین ہول کِس ڈَکنَس وٕچھ کینٛہہ، یہِ کیٛاہ وٕچھِ بیٚیہِ کُنہِ چیٖزَس؟ تَوَے چھُس بہٕ وَنان، مہربٲنی کٔرِتھ ہُشار روٗزِو۔ چلو، وٕچھِو تُہۍ یہِ گۄڈٕ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو اَتھ ویٖڈیو کِلپہِ ہِنٛدِس بارَس منٛز اَمہِ مٔزیٖد بیٚیہِ کَتھ۔ یِم بِہٲرۍ یِوان تہٕ یِتھ پٲٹھۍ چھِ پَتہٕ یِوان یہِ ییٚتہِ ژوٗرٕ کَران۔ وٕچھِو کِتھ پٲٹھۍ نِیَس یہِ مین ہول ٹھانٛڈ کٔڑِتھ۔ وٕچھ حظ۔ وٕچھ حظ۔ چلو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِ تُہٕنٛز راے یَتھ ویٖڈیو کِلپہِ ہِنٛدِس بارَس منٛز؟ کومٮ۪نٛٹ سیٚکشَنَس منٛز ؤنِو ضروٗر۔ بیٚیہِ چھُ مےٚ بٲیِس اَکٕے گُزٲرِش زِ کہِ مہربٲنی کٔرِتھ ہُشار ٲسۍزیو روزان، یِمَن ٲسۍزیو نہٕ کھُلے عام دِوان، مہربٲنی کٔرِتھ پنٛنٮ۪ن پنٛنٮ۪ن آنٛگنَن منٛز اَژنہٕ کِہیٖنۍ، تِکیٛازِ یِمو نہٕ مین ہول کِس ڈَکنَس وٕچھ کینٛہہ، یِم کیٛاہ وٕچھَن أکِس بَچَس؟ اگر موسوٗم بَچہِ، لۄکُٹ بَچہِ آنٛگنَس منٛز آسہِ گِنٛدان، یِم ہٮ۪کَن تٔمِس تہِ لَلچٲوِتھ ٹھیلَس بٔرِتھ، بیٚیہِ لَگہِ نہٕ پَے تہِ نہٕ تَس گَرٕ وٲلِس۔ مہربٲنی کٔرِتھ ہُشار روٗزِو، پنٛنٮ۪ن بَچَن تہِ تھٲیزیو خاص خاص خیال۔ چلو، دِیِو تیٚلہِ پنٛنِس بٲیِس اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔